السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، کشمیٖرس منٛز اوس یَوٕ پٮ۪ٹھ اکھ ویٖڈیو واریاہ تیزی سان وایرل چلان، یتھ منٛز اکھ کوٗر چھِ مُسلمان ٲسِتھ اسلامس خلاف الفاظ کینٛہہ ونان۔ امہِ پتہٕ چھِ یہِ ویٖڈیو پوٗرٕ کشمیٖرس منٛز واریاہ تیزی سان وایرل چلان، تہٕ وٕنکیٚس چھِ تٔمۍ سٕے کورِ ہُنٛد بوے سوشل میٖڈیاہس پٮ۪ٹھ یِوان تہٕ پنُن ویٖڈیو ترٛاوان، تہٕ تتھ منٛز کیٛاہ چھُ سُہ تتھ ویٖڈیوس منٛز ونان، سُہ سورُے ہاوو تۄہہِ بہٕ یتھ ویٖڈیوس منٛز، ویٖڈیو کلپ تہِ ہاوو تۄہہِ بہٕ تمِچ۔ مگر تمہِ برٛونٛہہ چھُ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ ویٖڈیو وٕچھزیو تُہۍ اینڈس تام، بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ سٲنۍ چینل آسِوٕ کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کلپ، تمہِ پتہٕ کرو أسۍ ویٖڈیوس منٛز أسۍ برٛونٛہہ کُن مزید کتھ۔ راتھ پٮ۪ٹھ یہِ بٔچی چھِ وٕچھان وایرل مُختٔلِف سوشل پلیٹ فارمن پٮ۪ٹھ، یہِ حظ چھِ مےٚ لۄکٕٹ بیٚنہِ۔ أمِس اوس پٔتِم 2015 پٮ۪ٹھ چلان سایکیٹرک پرابلم۔ یہِ حظ چھِ مینٹلی ٹھیٖک، مینٹلی چھِ تھوڑا انساوُن۔ تَمہِ سۭتۍ ہسا ووت، یۄس أمۍ یِم نجسہٕ الفاظ چھِ کٔرمٕژ اسلامس خلاف، تَمہِ سۭتۍ ووت سانٮ۪ن مُسلمان باین اَسہِ، کیٛازِ أسۍ چھِ پانہٕ تہِ مُسلمان، تِمن ووت دِلن ٹھیس۔ بہٕ چھُس تَتھ معٲفی منٛگان۔ البتہ ییٚمِس حظ وٲتۍ برابر 2015 پٮ۪ٹھ وُنِس تام مُختٔلِف سایکیٹرک ڈاکٹرن نِش علاج چلان۔ تہٕ بہٕ چھُس تَتھ معٲفی منٛگان۔ البتہ بہٕ چھُس دَپان، یِتھۍ وایرل چھُ کران یِم ویٖڈیو، گۄڈٕنٮ۪تھ گژھِ کَرُن ویرِفاے۔ ییٚمہِ نفرن کوٚر وایرل، أمِس کَرے مےٚ فون۔ مےٚ دوٚپ، یہِ چھُ بٮ۪مار، ژٕ کر ویرِفاے۔ دوستو، ویٖڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمُت، اَتھ منٛز چھِ یہِ وَنان کہِ أمۍ سٕنٛز بیٚنہِ ہسا چھَنہٕ مینٹلی فِٹ کینٛہہ۔ بیٚیہِ چھِ یہِ سارنٕے مُسلمانَن معٲفی ہٮ۪وان۔ دوستو، تُہٕنٛز کیٛاہ راے چھِ اَتھ ویٖڈیوَس مُتعلِق، سُہ ؤنۍزیو تُہۍ کمنٹَن منٛز ضروٗر۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتام تُہۍ سارنٕے خۄدا حافظ۔